اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم السلام علیکم میانو بچو اس کیا سا کرو آز گریمرس کن گسو اس بی ات لکھو اس مضمون اخ کھیلوں کی اہمیت کھیلن ہنز اہمیت کھیل کیا چھ بوجھ دو تو یوکن موجودہ زمانے میں کھیلوں کی طرف خاص توجہ دی جا رہی ہے تب موجودہ زمانس میں اس کی زمانس میں سا چھ کھیلن کن زیادہ توجہ ایمان دین کیونکہ ماہرین نفسیات کے مطابق جسمانی طور صحت مند انسان ہی ذہنی طور صحت مند ثابت ہو سکتا ہے دماغ کیونکہ ماہرین نفسیات چھ ماہرین ماہرین ہنوانوں چھ کہ جسمانی طور صحت مند جسمانی طور صحت مند ہے انسان ہی ذہنی طور صحت مند ثابت ہو سکتا ہے سو انسان سچے کسا صحت مند ثابت عقل کا تقاضا بھی یہی ہے دماغ عقل ہن تقاضا تے سچ یہ ہے کہ زندگی کے مختلف شعبوں میں ترقی حاصل کرنے کے لیے افراد کا جسمانی طور صحت مند ہونا لازمی ہے دپان کہ زندگی کے مختلف شعبوں میں زندگی کے مختلف حصوں میں ترقی حاصل کرنے خاطر انسانوں ہند جسمانی طور صحت مند آسن ضروری صحت مند چھ ضروری آسن اور یہ تبھی ممکن ہے جب ان کے لیے کھیل کود کا انتظام ہو تیل گژھہ یہ ممکن ثابت کہ ییلہ امن خاطر کھیل کودک انتظام آس کرتھ کھیلن ہند انتظام آس کرتھ اتھ چھ پیرا اکھ لفظ ترویت چھ آسان پیرا لیکھن کھیلوں میں حصہ لینے سے ایک انسان کو اپنے اندر نظم و ضبط فرما برداری اور قوت فیصلہ جیسی صفات پیدا کرنے کا موقع ملتا ہے دپان کھیلن منز حصہ نین سویت سے چھ اکھ انسان پانس اندر نظم و ضبط مون تو تمیز ہا ڈسپلن بے فرما برداری زٹھن ہنز اور قوت فیصلہ بے چھ قوت بڑا امس ات صفات ات یم ہسا چھ صفت انسانس منز پود کرنے کے موقع ملا کم سیت کھیلن من حسنین سیت کھیل ہمیں مل جل کر کام کرنے کی ترغیب دیتے ہیں دپان کھیل ہسا چھ کھیل ہمیں مل جل کر کام کرنے کی ترغیب دپان کھیل ہسا چھ اس ہیچناو کہ مل جل اس اسو سے کام کرا کھیل کے دوران ایک کھلاڑی اگر غلط طریقہ کار استعمال کرتا ہے دپان کھیل گندنس دوران کھیل دوران اگر اکھ کھلٲڑۍ چھِ وَنان گِنٛدَن وٲلِس پٕلیرَس اگر اکھ کھلٲڑۍ غلط طریقہٕ استعمال کَرِ تو اس سے سزا مِلتی ہے تَس ہسا چھِ مِلان ٹیٖم ہِنٛدِ طرفہٕ سزا لیکن اگر وہ نظم و ضبط کا پابند رہ کر کھیل کو جیتنے کی کوشش کرتا ہے مگر لیکن اگر سُہ تِم ییٚمہِ سۭتۍ ہسا نظم و ضبط سۭتۍ ڈِسِپٕلِن سۭتۍ کھیلُک پابند روزِ نظم و ضبط اَمیُک ہسا ڈِسِپٕلنُک پابند روزِ پابند روٗزِتھ کَرِ سُہ کھیل جیٖتنٕچ گیم زیننٕچ کوٗشِش تو اس کے کامیابی کے ٹھٔہرِو سُہ اَکھ رَسا ییٚتٮ۪تھ چھُ دۄیہِ پھِرِ آمُت بَچو لیکھنہٕ اس کے کامیابی کے اِمکانات روشن ہوتے ہیں دَپان یُس پٕلیر کھیل گیم زیننٕچ کوٗشِش کَرِ دَپان تٔمِس ہسا چھِ کامیٲبی ہٕنٛدۍ اِمکانات روشن گژھان کامیٲبی ہٕنٛدۍ یِم ہسا توقع چھُ سُہ حٲصِل پانَس منٛز کَران اِتنا ہی نہیں دَپان یُتُے یوت چھَنہٕ کِہیٖنۍ بٔلکہِ اس مےٚ قوت برداش اور صبر بھی پیدا ہوتا ہے دَپان یُتُے یوت چھَنہٕ کہِ دَپان أمِس کھِلٲڑِس منٛز ہسا چھِ قوت برداش کَرنُک چھُ أمِس قوت مِلان تہٕ بیٚیہِ ہسا چھُ صبر کَرنُک تہِ أمِس یہِ قوت حٲصِل گژھان جب کبھی کھیل کے میدان میں شکست کا سامنا کرنا پڑتا ہے دَپان ییٚمہِ ساتہٕ یَتھ مٲدانَس منٛز کھیل گیم یۄس کھیلہِ ہِنٛدِس مٲدانَس منٛز شِکست گوٚو ہارنُک ییٚمہِ ساتہٕ یِم ہاران چھِ اَکھ ٹیٖم چھِ ہاران تو ایک کھِلاڑی کو برداشت اور صبر کرنے کا موقع مِلتا ہے اَمہِ سۭتۍ ہسا چھِ أمِس کھِلٲڑِس أمِس پٕلیرَس برداشت کَرنُک تہٕ بیٚیہِ صبر کَرنُک موقع مِلان اَمہِ سۭتۍ ہسا چھِ یہِ ہیٚچھان زِندگی منٛز کھیل اور ورزش سے انسان کا جسم تندرست رہ سکتا ہے دپان کھیل تہٕ ورزش سۭتۍ ہسا چھِ انسان سُنٛد جسم انسان سٕنٛز باڈی تندرست گوٚو صحت مند روزان جو کچھ کھایا جایے وہ اچھی طرح ہضم ہو سکتا ہے دپان یہِ انسان کھیوٚمُت آسہِ پتہٕ چھِ یہِ کھیل کِس میدانس منٛز گژھان تتہِ گِنٛدان أمِس ہسا چھُ سورُے کھیوٚمُت غذا ہضم گژھان
انسان کھیلوں کے ساتھ دلچسپی نہ رکھنے کی وجہ سے اکثر بیماری کا شکار ہو جاتا ہے۔ دپان انسان اگر نہ گندہ کھیل کس میدانس کن گھی نا گندنا سر دلچسپی تھائے نا کی لگاؤ تھائے نا کی دپان امس ہسا بنا بیمار گھن بیمار گھنک وجہ ہسا بنا امس یہ اور وہ کمزور دل بھی بن جاتا ہے بیس امس دل تی بنا دہ کھ دہ کمزور۔ اگر جسم میں کوئی خلل آ جائے تو اس اثر کو دل ٹھہرو سا اتی بوزو تھی اگر جسم میں کوئی خلل آ جائے دپان اگر جسمس من صحت من خلل ای کھان پریشانی گھ تو اس سے اثر فوراً دل و دماغ پر ہوتا ہے۔ دپان امیک اثر ہسا جلدی پیوان دلس تو دماغس، اس لیے سانہ خاطر کھیل کود بچس خاطر کھیل کود ضروری یم سی امس یہ صحت تہ روز ٹھیک بیس ہسا امس واریا فائدہ یوان گندنے سی۔ یہ تھوزو پنہ نوٹ بک پہ اتھے پہ لکھت یت پہ مے لوکھمت مگر اخ سطر ترت اتی روزو تہ ات گیپ تو تھی ہوں یاد کر۔ خدا حافظ۔